ماہِ مبارکس چھُ زبردست تعلق قرآن پاکس سۭتۍ، یا یہِ ونو قرآن پاکس زبردست تعلق کتھ سۭتۍ؟ وجہ، قرآن پاکن فرمو، "شهر رمضان الذي أنزل فيه القرآن"۔ یُس ہسا یہِ ماہِ رمضان چھُ، کیٛاہ چھُ؟ اتھ منٛز چھُ اللہ تبارک تعالیٰ ہن قرآن پاک نٲزِل فرمومُت۔ کیٛاہ چھُن فرمومُت؟ قرآن پاک چھُ نٲزِل فرمومُت۔ گوٚو قرآن پاکس تہٕ ماہِ رمضانس چھُ پانہٕ ؤنۍ زبردست جوڑ اکھ۔ یِہوٚے وجہ اوس کہِ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ماہِ مبارکس کتھ، ہُتھ کٲٹھۍ ٲسۍ تِم پانے تلاوت کران نمازِ منٛز، ماہِ مبارک منٛز ورم تہِ کھسان، مگر ماہِ مبارکس منٛز ٲسۍ تِم اکھ الگ پران، بیٚیہِ اوس جبریل امین علیہ الصلوۃ والسلام دور کران۔ تہٕ دور کرُن کیٛاہ گوٚو؟ یِتھ کٲٹھۍ حافظ زٕ چھِ آسان، کٔژ؟ زٕ حافظ۔ اکھ حافظ چھُ برونٛٹھ کُن کھسان، سُہ چھُ نِوان سپارٕ پٔرِتھ، اکھ چھُ بوزان۔ پتہٕ چھُ یہِ اکھ یُس یہِ مقتدی اوس، یہِ چھُ کھسان برونٛٹھ کُن تہٕ چھُ بوزناوان سپارٕ تہٕ ہُہ چھُ بوزان۔ اتھ چھُ ونان دور کرُن۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ امام بنان تہٕ پران ٲسۍ قرآن پاک۔ بوزان اوس جبریل امین علیہ السلام۔ کیٛاہ جبریل امین علیہ السلامس تہِ اوس قرآن شریف پۄختہٕ یاد؟ کیٛاہ اوسُس؟ تٔمۍ کوٚر نا نٲزِل، سُے اوس تِمن ہٮ۪تھ۔ پتہٕ اوس جبریل امین علیہ السلام امامت کران۔ لرِ لوٚر ٲسۍ بیٚہوان یِتھ کٲٹھۍ نا، امام تہٕ مقتدی بیٚہہِ، امام اَکَے نفر آسہِ مقتدی، تٔمِس چھُنا لوٚر بیٚہوان یِتھ کٲٹھۍ۔ تہٕ جبریل امین علیہ السلام اوس تلاوت کران، نمازِ منٛز پران تہٕ بوزان ٲسۍ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲسۍ کران یِم ختمِ قرآن، کیٛاہ ٲسۍ کران؟ ییٚمہِ ؤریہِ پتہٕ تشریف اوس دُنیا منٛز نیُن رسول اللہ صلی اللہ علیہ وسلم دُنیا منٛز، تَمہِ دۄہ کیٛاہ کوٚرُکھ؟ تَمہِ ؤریہِ کٔرِکھ زٕ ختمِ قرآن۔ کٔژ؟ یعنی زٕ دور کٔرِکھ۔ بیٚیہِ ٲسۍ ٲخری عشرس منٛز اعتکاف فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ اعتکافُک معنی کیٛاہ گوٚو؟ 10 دۄہن بِہُن خۄداے سٕنٛدِس گرس منٛز۔ أتھۍ مسجد نبویس منٛز کُس اَژِ ہا؟ صحابہٕ صٲب کٕم؟ مگر امہِ باوجوٗد ٲسۍ کوٗنس منٛز معتکف بناوان رسول اللہ صلی اللہ علیہ وسلم۔ أکِس رٮ۪وایتس منٛز سُہ ہسا اوس تُرکی خٲمہٕ۔ کیٛاہ اوس؟ اَکہِ ؤری اوس تُرکی خٲمہٕ تہِ۔ نتہٕ اوس عام طور سے یُس وگوٗ چھُنا وگوٗ، سُہ اوس آسان کھٔزٕر دٔلٮ۪ن ہُنٛد۔ کَمیُک؟ کھٔزٕر پَنُک۔ پَنہٕ لَنہِ چھِنہ آسان واریاہ زیچھِ، تَتھ اوس آسان وگوٗ بَنٲیِتھ، سُہ ٲسۍ ترٛاوان یِتھ کٲٹھۍ اَویزان ہُمٮ۪ن تہِ بیٛاکھ بَنان اوس تَتھ معتکف۔ تَتٮ۪ن ٲسۍ اعتکاف کران حضرت رسول اللہ صلی اللہ علیہ وسلم۔ سوال چھُ، یہِ کیٛازِ ٲسۍ تِم ترٛاوان؟ تاکہِ نٮ۪مازٮ۪ن کُن تہِ گژھِ نہٕ توجہ سون کِہیٖنۍ۔ حالانکہِ نٮ۪مٲزۍ کٕم ٲسۍ؟ صحابہٕ صٲب کیٛاہ ٲسۍ؟ تَوَے چھِ وَنان اعتکاف وول سا گژھِ تھاوُن یہِ گٔنٛڈِتھ۔ اعتکاف وول چھُ پردس أنٛدرٕ کَنۍ، تٔمِس گژھِ نہٕ ڈِسٹٔرٕب کَرٕنۍ کِہیٖنۍ۔ گٔے توٚتُے بیٖٹھۍ، لٲجِس دٔلیٖل وَنٕنۍ، کَتھ لاجَس کَرنہِ۔ پَنُن وقت تہِ ضایع تہٕ تُہُنٛد تہِ۔ وۄنۍ ما ہیٚکہِ سُہ بِچور ؤنِتھ، ہے، تُہۍ ؤتھِو تھوٚد؟ یوٗت اہتمام ٲسۍ فرماوان۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ییٖتیٛاہ آوٕرۍ ٲسۍ یَتھ کائناتَس منٛز، تیٖژاہ مشغولیت چھَنہٕ کٲنٛسے ٲسمٕژ، نہ آسہِ کٲنٛسہِ۔ قرآن پاکن فرموو، "إن لك في النهار سبحا طويلا"۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کۭتیٛاہ مشغوٗل چھِو آسان، تُہۍ کۭتیٛاہ؟ تہٕ یِمن پوٗرٕ عالمٕچ ذِمہٕ دٲری آسہِ، پوٗرٕ اُمتٕچ، اِنسٲنیتٕچ ذِمہٕ دٲری، تِم کۭتیٛاہ آوٕرۍ آسن؟ تِم دَپن، ہے، مےٚ نہ حظ چھَنہٕ فرصتٕے۔ مگر یِم ٲسۍ 10 دۄہ کڑان، پتہٕ ٲسۍ پرٛٮ۪تھ ؤری، اَکے ؤری نہٕ کینٛہہ، پرٛٮ۪تھ ؤری چھُکھ اعتکاف کوٚرمُت۔ أکِس ایٖمان وٲلِس چھُ یہِ تہِ سونٛچُن، دَپہِ، خۄدایا، نٮ۪ماز تہِ پَجَم، روزدَر تہِ روٗدُس، تِلاوت تہِ کٔرٕم، اور واریاہَن یِمَن حج فرض اوس تہٕ حج تہِ کوٚرُکھ، اَڑیو کوٚر عمرہ تہِ پَتہٕ، قۄربان تہِ چھِ کَران، یِمَن سارنٕے کامٮ۪ن منٛز کٔر أمۍ شرکت۔ مرحبا چھُس۔ پگاہ ییٚلہِ یہِ گُزرِ دُنیا منٛز نیرِ، مٲدانِ محشرس منٛز ہاین أمِس کہِ ژےٚ چھِ سارے کامہِ کَرِمَژ۔ کیٛاہ؟ نٮ۪ماز تہِ، اَتھ تہِ چھُ ٹِک دِتھ۔ نٮ۪ماز سٲرسٕے، روزدَر تہِ اوسُکھ روزان، عُشُر تہِ اوسُکھ دِوان، زکوٰۃ تہِ اوسُکھ دِوان، قۄربان تہِ اوسُکھ، سارے کامہِ۔ مگر ییٚلہِ اَتہِ اَکھ خانہٕ آسہِ اعتکافُک، کَمیُک؟ أمۍ چھُنہٕ چوٗنٛکہِ 60، 70 ؤرِیَن زانٛہہ اعتکافٕے کوٚرمُت۔ دوٚپُن، فرصتٕے چھَم نہٕ، یا اگر فرصت چھَس، مگر دوٚپُن، ہے، وۄنۍ کُس بیٚہہِ اعتکافَس، اَتہِ چھِ پابنٛدی، اَتہِ چھِ، اور ژاو نہٕ کِہیٖنۍ۔ ییٚلہِ یہِ وٕچھِ نا پَنُن نامہ اعمال، یہِ وٕچھِ اَتھ خانَس کرٛاس ترٛٲیِتھ۔ کیٛاہ ترٛٲیِتھ؟ أتی ڈٮ۪کَس ژٔنٛڈ، دَپہِ، افسوس، 70 ؤرِیَن منٛز درٛاے نہٕ مےٚ 10 دۄہ تہِ۔ کٔژ؟ مےٚ آسہِ ہے زندگی منٛز کم از کم اَکہِ لَٹہِ اعتکاف کوٚرمُت، اَمہِ موٗجوٗب کہِ یہِ عمل چھِ کٔرمٕژ 10وٕنی ؤرِیَن مسلسل مدیٖنہ پاکَس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ نَے 10 ؤرِیَن کَرنہٕ، اَکہِ ؤری گوٚژھُس کَرُن، اَکہِ ؤری گوٚژھُس۔ لہذا پرٛٮ۪تھ کٲنٛسہِ بُزرگَس پَزِ، تٔمِس پَزِ یہِ ذہنَس منٛز تھاوُن۔ تہِ چھَنہٕ پَتہ کینٛہہ، نَیہِ ؤری آسوا أسۍ زِندٕ کِنہٕ نہٕ۔ یِم پَرُس ماہِ رمضانَس زِندٕ ٲسۍ، تِم کَتہِ چھِ وٕنکٮ۪س؟ واریاہ چھِنہٕ حظ قبرَن منٛز؟ أسۍ چھِ آز زِندٕ، گۄڈٕ چھَنہٕ یہِ تہِ پَتہ کہِ ماہِ رمضانَس تام واتوا کِنہٕ۔ یہِ چھُ مستقل اکھ سُنت اکھ۔ مگر اعتکافٕکۍ مسلہٕ گژھن معلوٗم آسٕنۍ۔ کیٛاہ؟ اعتکاف وول کیٛاہ کرِ؟ 10 دۄہن بیٚہہِ یہِ مسجدِ منٛز، نٮ۪بر نیرنُک چھُس نہٕ اجازتھٕے۔ ہاں، وۄنۍ چھِ زٕ ضروٗرتہٕ۔ اکھ گٔے شرعی ضروٗرت، کیٛاہ؟ بیٛاکھ گٔے طبعی ضروٗرت۔ طبعی ضروٗرت، مثلاً، أمِس چھُ شۄنٛگُن، کیٛاہ چھُس؟ دوٚپُس، شۄنٛگ أتھی۔ أمِس چھُ کھیوٚن، دوٚپُس، کھےٚ أتھی۔ أمِس چھُ وضوٗ بناوُن، چھا؟ أمِس چھُ نٮ۪بر نیرُن، استنجا کرُن، نیر سا نٮ۪بر، کیٛاہ؟ ہاں، استنجا کر، وضوٗ کر، فوراً وات ییٚتھی، فوراً وات۔ حمامس منٛز روزنُک چھُنہٕ أمِس اجازت کِہیٖنۍ، کیٛازِ حمام چھُنہٕ مسجد کینٛہہ۔ تہٕ یِم لُکھ سردی موٗجوٗب پتہٕ حمامس کُن تران چھِ، راتس شۄنٛگان حمامس پٮ۪ٹھ، دوستو، تِمن پھُٹ اعتکافٕے، تِمن پھُٹ۔ یِم لُکھ اتھٕ پُٹھراونہِ اژان چھِ حمامس منٛز، تہٕ تِمن تہِ پھُٹ اعتکاف۔ سوال، اتھٕ کتہِ پُٹھراوِن تیٚلہِ؟ یِتھ کٲٹھۍ گرِکیو تٔمِس کھٮ۪ن اوٚن برونٛٹھ کنہِ، تِتھ کٲٹھۍ ہیٚکہِ نہ تٔمِس تچھِ نٔر أنِتھ، تاکہِ سُہ تہِ پُٹھراوِ، اتھٕ تہِ پُٹھراوِ أتتھٕے۔ اکابرن کوتاہ اوس ماہِ مبارکُک اہتمام۔ أکۍ بُزرگن لیٚچھ کِتاب اکابر کا رمضان، کیٛاہ؟ تتھ منٛز لیوٚکھُن اولیاء کرامن تہٕ بُزرگانِ دیٖن تِم کِتھ کٲٹھۍ رمضان گُزاران۔ نہ حظ، بہٕ ہٮ۪کہٕ قسم اتھ پٮ۪ٹھ ہٲیِتھ کہِ، مطلب، أسۍ ہٮ۪کو نہٕ تہِ کٔرِتھٕے، کیٛاہ؟ تِکیٛازِ تِمن چھُ تیُتھُے روحٲنی پاور آسان، روحٲنی طاقت۔ مطلب، ییٖژ تِلاوت کران، کیٛاہ کران؟ ییٚتہِ نہ ؤلۍ پران۔ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، یہِ چھُنہٕ سوالٕے پٲدٕ گژھان۔ یوٗتاہ اہتمام اوس تِمن آسان قرآن پاکٕچ تِلاوت، قرآن پاکٕچ۔ حضرت شیخ زکریا علیہ رحمت، تِم ٲسۍ تراویح پانے پرناوان، مگر گۄڈٕ ٲسۍ پارٕ پران 20 پھِرِ۔ کٔژِ پھِرِ؟ دۄہس ٲسۍ 20 پھِرِ، 24 گٲنٛٹن منٛز آرام تہِ ٲسۍ کران۔ 20 پھِرِ ٲسۍ پران سُہ نفلن منٛز، یِتھے کٲٹھۍ وغیرہ۔ ادٕ ٲسۍ پتہٕ یِوان، پتہٕ ٲسۍ بوزناوان کتھ منٛز؟ تراویح منٛز۔ واریاہن بُزرگن متعلق چھُ لیکھِتھ، پوٚز چھُ لیکھِتھ، کیٛاہ چھُ؟ غلط چھُنہٕ لیکھِتھ کینٛہہ۔ کیٛازِ تِمن تیُتھ روحٲنی طاقت آسان۔ ماہِ رمضانس ٲسۍ تِم کوٗشِش کران اکھ اکھ ختم قرآن، کیٛاہ؟ تہٕ حافظ تہِ ٲسۍ، یاد تہِ اوس اصل، 24 گٲنٛٹہٕ چھِ زیادٕ اہتمام۔ امہِ علاوٕ ٲسۍ تِم نٮ۪ماز تہِ پران۔ أسۍ کیٛاہ کرو وۄنۍ؟ کم از کم کرو کوٗشِش اکھ قرآن پاک مۄکلاوو رٮ۪تس۔ کۭتِس؟ پرٛٮ۪تھ دۄہ پرو اکھ اکھ سپار، ییٚمہِ دۄہ شب آسہِ تمہِ دۄہ پرو زٕ، تاکہِ 29مہِ مۄکلاوو أسۍ ختمِ قرآن کٔرِتھ، بلکہِ 29 دۄہ آو۔ 70 قرآنِ مجیدن ہُنٛد ثواب میلہِ۔ کٔژن؟ کٔژن؟ کر تس نیت، اکھ قرآن مجید سوز تہٕ مٲلِس، بیٛاکھ ماجہِ، بیٛاکھ بٕڈببس، بیٛاکھ نانہِ، بیٛاکھ مامس، بیٛاکھ پیٚترس، بیٛاکھ کس تام، ییٚمِس خۄش چھی تٔمِس سوز تہٕ۔ کرو أسۍ انشاءاللہ اکھ ختم قرآن کوٗشِش۔ اگر وۄنۍ کانٛہہ زیادَے پہن ہمت کرِ، سُہ ہیٚکہِ زٕ ختم تہِ کٔرِتھ۔ اگر کانٛہہ دَپہِ، بہٕ حظ پَرٕ ترٛےٚ ترٛےٚ پارٕ، کٔژ؟ کانٛہہ مُشکِل چھُنہٕ، سُہ ہیٚکہِ ترٛےٚ گردان ختم کٔرِتھ۔ مگر کانٛہہ گژھِ نہٕ روزُن تِلاوتہٕ ورٲے کینٛہہ تہِ۔ یِتھَے کٲٹھۍ چھُ دۄن چیٖزَن منٛز کَرُن احتیاط۔ کیٛاہ؟ سُہ کیٛاہ گوٚو؟ اَکھ گوٚو سحر تہٕ بیٛاکھ گوٚو افطار۔ افطارَس منٛز چھِ سٲری احتیاط کَران، تَتھ منٛز کُس کَرِ بے احتیاطی؟ البتہ کُنہِ ساتہٕ چھِ کُنہِ جایہِ بانٛگ گژھان 5 مِنَٹ، 7 مِنَٹ برونٛٹھٕے۔ کیٛاہ؟ 5 مِنَٹ، 7 مِنَٹ، 5 مِنَٹ برونٛٹھٕے۔ یہِ چھُ گژھان مشکوٗک روزٕ۔ سوال حدیث پاکس منٛزٕے چھُ، افطارس منٛز گژھِ جلدی کرٕنۍ۔ کیٛاہ گژھِ کرٕنۍ؟ جلدی۔ اور یہِ فرمووُکھ، ییٖتِس کالس میٲنۍ اُمت جلدی کرِ افطار، تِم روزن خٲرس پٮ۪ٹھ۔ جلدیُک معنی گوٚو، ییٚلہِ آفتاب لوٗس، تمہِ پتہٕ گژھِ نہٕ انتظار کرُن کینٛہہ۔ آز چھُ آفتاب لوسان 6 بجے تہٕ 37 مِنٹ۔ کٔژ؟ آز لوٗس 6 بجے 37 مِنٹ، 37، 38 مِنٹ، 37۔ 6 بجے، 6:30 زن کرِ کانٛہہ افطار۔ اتھ ونو نہٕ جلدی کینٛہہ، اتھ ونو قبل از وقت۔ کیٛاہ؟ أمِس پھُٹہِ روزے۔ کیٛازِ قرآن پاکن فرموو، "ثم اتموا الصیام الی اللیل"۔ میانیو بندو، ییٚلہِ تُہۍ روزٕ روٗزِو، پتہٕ کٔرۍزیو پنُن روزٕ مُکمل رٲژ تام، ییٚلہِ راتھ یی۔ راتھ چھِ یِوان تیٚلہِ، ییٚلہِ سورُے آفتاب لوسہِ۔ کیٛاہ؟ اگر آفتاب لوٗسمُت آسہِ 90%، کٔژ؟ 10% آسہِ وُنہِ لوسنَے۔ اَمیُک معنی گوٚو، وُنہِ گٔے نہٕ راتھ شروٗع۔ تھاو اَمیُک خیال۔ مگر اَمہِ کھۄتہٕ زیادٕ خیال تھاوُن سحرُک۔ کَمیُک؟ پرٛانہِ زمانہٕ اوس عادت، بانٛگ تہِ ٲسۍ پران تہٕ أسۍ ٲسۍ آسان کھٮ۪وان چٮ۪وان، یا یِم تمٲکۍ دام ٲسۍ چٮ۪وان، تِم ٲسۍ دِوان شاٹھا شاٹھا تَتھ اوٗرۍ۔ مگر سونٛچُن چھُ، پرٛانہِ زمانہٕ ٲس نہ ٲس گٔرۍ، نہ اوس میٖقات، نہ اوس کانٛہہ چیٖز۔ تَمہِ زمانہٕ ہیٚکہِ ہے یہِ گٔژھِتھ۔ کیٛازِ؟ یَتھ مٔشیٖد ٲس بانٛگ گژھان، ہۄتھ ٲس گژھان 15 مِنٹہِ بعد، ہۄتھ ٲس گژھان 20 مِنٹہِ بعد۔ آز تھٲیِو تُہۍ نظر، آز چھِ بانٛگہٕ گژھان بیک وقت۔ کٲشِر پٲٹھۍ چھُ آز ناٹہٕ گٔنٛزرٲوِتھ تہٕ رَس چھُس میٖنِتھ۔ آز ہیٚکہِ نہٕ 1 مِنٹ پَتھ برونٛٹھ گٔژھِتھ۔ برونٛٹھ ٲسۍ دَپان، ہے، ییٚلہِ کۄکَر مٔرِس اَژن تہٕ کٔرِو افطار۔ دَپان، ییٚلہِ اَنہِ گٔٹ ٲس گژھان کُنہِ دۄہ روٗدَس منٛز، کَتھ منٛز؟ روٗد چھُ پٮ۪وان زبردست، چھُنہ سُلہِ اَنہِ گٔٹ گژھان؟ لُکھ ٲسۍ پَران شام، بیٚیہِ ٲسۍ کَران افطار۔ کۄکَر ٲسۍ اَژان مَڑٮ۪ن منٛز۔ پٔہر کھنٛڈ اوس گژھان، اوٚبُر اوس ڈَلان اوکُن یوکُن، آفتاب اوس نیران نوٚن۔ مےٚ ؤنۍ تو، آز اگر خبر کۭژاہ اَنہِ گٔٹ آسہِ دۄہلہِ، روٗد آسہِ پٮ۪وان، اوٚبرٕ آسہِ ہا، 5 بجہِ کَرِ کانٛہہ افطار؟ کرِ؟ کِتھ کٲٹھۍ کرِ؟ دَپہِ ہے وُنہِ نہ، شے تہِ مانہِ نہٕ کرُن، دَپہِ یوٚتام نہٕ وُنہِ وقت واتہِ۔ گوٚو آز چھُ ساینسی دور، آز چھِ پتہ صبح صادق چھُ ییٚتٮ۪تھ۔ صبح صادقہٕ پتہٕ اگر کانٛہہ کھیٚیہِ، دوستو، تٔمِس آو نہٕ روزے۔ کیٛاہ؟ دۄہس روٗد پتہٕ روزدر، روٗد نہٕ، مگر ییٚلہِ نہٕ شروٗعٕے گوٚو صحیح، اَمیُک کرو أسۍ خیال انشاءاللہ۔ بیٚیہِ فرمووُکھ، لِکُلِّ شَیْءٍ زَکَاةٌ، کیٛاہ؟ وَزَکَاةُ الْجَسَدِ الصَّوْمُ۔ سبحان اللہ۔ ساینس دان چھِ تحقیق کران، کیٛاہ چھِ کران؟ اسلام کِس أکِس أکِس چیٖزس پٮ۪ٹھ چھا کران؟ مےٚ کوٚر اوترٕ أکۍ ڈاکٹر صٲبُن فون، نیک صالح۔ دوٚپُن، مگر مےٚ نہ حظ چھَنہٕ سنتن ہٕنٛز عظمت کینٛہہ، مےٚ باسان کُنہِ ساتہٕ ہے اَمہِ سۭتۍ کیٛاہ گژھِ، کیٛاہ؟ مثلاً، کِتابن منٛز چھُ لیکھِتھ، وۄڈنیُنُے گژھِ نہٕ اَژُن بیت الخلاہس منٛز کینٛہہ، یہِ ہسا چھُ مکروہ۔ کیٛاہ چھُ؟ بیٚیہِ گژھِ ژانُن کھووُر کھۄر۔ حدیث پاکس منٛز چھُ، اَتہِ چھِ شیاطین آسان، خبیث جنات آسان، دعا پٔرۍزیو دروازٕ نیٚبرٕ کنی، اللہم انی اعوذ بک من الخبث۔ پتہٕ تھٲیزیو کلس پٮ۪ٹھ کینٛژھا تہٕ أژۍزیو، خواتیٖنن خاص طور سے۔ چونکہ دعا چھِنہٕ أسۍ پران کِہیٖنۍ، اس لیے چھِ جناتن اثرات گژھان، تِم چھِ کینٛہہ نتہٕ کینٛہہ چھیڑ خٲنی کران۔ مےٚ دوٚپُس، بوٗزِو ڈاکٹر صٲب، حدیث پاکس منٛز چھُ، ییٚلہِ تُہۍ شۄنٛگِو، دٔچھِنہِ لَٹہِ شۄنٛگزیو۔ کیٛاہ؟ کیٛازِ شۄنٛگِو تہِ فرمووُکھ نہٕ۔ مگر ساینس دانٕے چھِ وٕنکیٚس وَنان کہِ آ، دٔچھنہِ لَٹہِ اگر شۄنٛگو، تیٚلہِ چھُنہٕ دِلس پٮ۪ٹھ بار پٮ۪وان کینٛہہ۔ پتہٕ ووٚنمَس کِتابہِ ہُنٛد حوالہٕ، مےٚ دوٚپُس، کِتاب چھےٚ اسلام اینڈ میڈیکل ساینس۔ یہِ چھُ انگریزیس منٛز تہِ تہٕ اردوٗوَس منٛز تہِ۔ انگریزیس چھُ مےٚ وٕچھمُت کینٛہہ، نہ چھَم پتہ، مگر اردوٗ چھُ مےٚ وٕچھمُت حظ، اردوٗ۔ یہِ تقریٖباً چھِ اَتھ پانٛژھ یا ستھ جلد کٔژ۔ اتھ منٛز چھُ یژھنٲیِتھ تِمو تھوٚومُت سورُے۔ مےٚ دوٚپُس، وٕنکیٚس چھِ ڈاکٹر مشورٕ دِوان، ژٕ شۄنٛگ دٔچھنہِ اَندٕ۔ وۄنۍ چھُ اکھ مُسلمان شۄنٛگان دٔچھنہِ اَندٕ، ثواب میلٮ۪س نہٕ اکھ تہِ۔ ثواب میلٮ۪س نہٕ۔ سوال کیٛازِ؟ سُہ چھُنہٕ شۄنٛگان سۄنتہٕ موٗجوٗب، سُہ چھُ شۄنٛگان، چوٗنٛکہِ ڈاکٹر صٲبو ووٚنُس، ژٕ شۄنٛگہِ دٔچھنہِ لَرِ، دِل چھُ روزان یِتھ کٲٹھۍ ایزان ہیوٗ، اَتھ چھُنہٕ بار پٮ۪وان کینٛہہ۔ اس لیے چھُ دِل پَنٕنۍ کٲم کران برابر۔ بہٕ چھُس یِتھَے کٲٹھۍ چھُ أکِس أکِس سۄنتَس پٮ۪ٹھ، سُہ مِسواک ٲسۍتَن، سُہ بیٚیہِ کینٛہہ ٲسۍتَن، سُہ میٚژ ہیٚنۍ ٲسۍتَن، کانٛہہ چیٖز تہِ ٲسۍتَن، سُہ پیالہٕ، سُہ اوٚنٛگُج صاف ٲسۍتَن، کیٛاہ؟ یہِ تہِ چھُ تَتھ منٛز لیکھِتھ۔ ییٚلہِ اوٚنٛگُج اِنسان صاف کَرِ، أسۍ چھِ کَران سۄنتہٕ مُطابِق، کَمہِ؟ اَسہِ میلہِ ثواب، أسۍ چھِ تی۔ ساینس دان دَپان ضروٗر گژھن اوٚنٛگجہِ صاف کَرنہِ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ یُس یہِ قوتِ ہضم چھُنہ، قوتِ ہضم، ہاضمہ، اَتھ منٛز میلہِ اَتھ مدد۔ مےٚ دوٚپُس، ییٚلہِ وۄنۍ ساینس دان وَنہِ نو، ہۄتھ منٛز چھُ یہِ ثواب، یَتھ منٛز یہِ ثواب، یَتھ منٛز یہِ، یَتھ منٛز فٲیدٕ ہُہ، یہِ فٲیدٕ، یہِ فٲیدٕ۔ اکھ مُسلمان کَرِ یہِ، مگر ثواب میلٮ۪س نہٕ کِہیٖنۍ۔ وجہ؟ تٔمۍ مون نہٕ حضرتن ہُنٛد کینٛہہ، بلکہِ تَمہِ ساتہٕ دوٚپُن، اَمہِ سۭتۍ کیٛاہ گژھِ؟ وۄنۍ ییٚلہِ ڈاکٹرو ووٚنُس کہِ ہے، نَم تُلنہٕ سۭتۍ کیٛاہ گژھِ، مِسواک کرنہٕ سۭتۍ کیٛاہ گژھِ، دٔچھِنۍ لَٹہِ شۄنٛگنہٕ سۭتۍ، وۄنۍ آیَس أمِس کیٛاہ قدر، کیٛازِ وۄنۍ ووٚن نہ ڈاکٹرو۔ بہرحال، روزس کوتاہ فٲیدٕ چھُ، اتھ پٮ۪ٹھ چھِ أمۍ ڈاکٹر صٲبن کِتابہِ منٛز خبر کۭتیاہ ورق لیکھمٕتۍ۔ أمۍ چھُ لیوٚکھمُت، ہتہٕ بدٮ۪ن دادٮ۪ن چھُ دوا روزٕ۔ ہتہٕ بدٮ۪ن دادٮ۪ن چھُ دوا، ہتہٕ بدٮ۪ن دادٮ۪ن۔ اور أکِس رٮ۪وایتس منٛز تہِ چھُ، صوموا تصحوا، لوٗکو روزدر روٗزِو، صحت یاب سپدِو۔ کیٛاہ؟ صحت کٔرِو حٲصِل۔ معلوٗم سپدیو کہِ روزدٲری سۭتۍ چھُ اِنسان صحت یاب گژھان۔ وۄنۍ دَپہِ ہے، بۄچھِ چھِ لگان۔ کیٛاہ؟ بۄچھِ لگہِ نا؟ ثواب چھُ تٔتھۍ۔ اَتھ میادَس گژھِ اِنسان کانٛہہ نتہٕ کانٛہہ وقت دیُن، ییٚمہِ ساتہٕ اَسہِ یہِ حظ یہِ اَتھ فاقہٕ ہیوٗ لگہِ۔ فرمووُکھ، روزس چھُ پنُن ثواب الگ، پنٕنۍ فٲیدٕ الگ، تلاوتس چھُ پنُن فٲیدٕ الگ۔ اتھ منٛز کیٛاہ کیٛاہ چھُ؟ فرمووُکھ، روزٕ کرِ سُفٲرِش أکِس بندس، روزدرس۔ قرآن پاک تہِ کرِ سُفٲرِش۔ روزٕ کیٛاہ وَنہِ؟ دَپٮ۪س، یا بٲری تعالیٰ، میانہِ موٗجوٗب نہ اوس دۄہس کھٮ۪وان تہٕ نہ اوس چٮ۪وان۔ أمِس بخش، أمِس۔ رۄب فرمایس، چٲنۍ سُفٲرِش گٔے قبوٗل۔ یپٲرۍ وۄتھِ قرآنِ مجیٖد، دَپٮ۪س، یا بٲری تعالیٰ، یہِ اوس میٲنۍ تلاوت کران، مےٚ رُکوو یہِ شۄنٛگنہٕ نِش۔ کیٛاہ؟ یعنی یُس أمِس شۄنٛگنُک وقت اوس، تَتھ گوٚو أمِس پتھ برونٛٹھ، گژھِ یہِ قۄدرتی۔ اگرچہِ پتہٕ شۄنٛگان چھُ یہِ، فجرٕ پتہٕ شۄنٛگ وغیرہ ذالک۔ چوٗنٛکہِ میانہِ موٗجوٗب کٔر أمۍ نٮ۪مازِ نِندرِ پننہِ واریاہ پتھ برونٛٹھ، کم کٔرٕن نِندٕر۔ میٲنۍ سُفٲرِش کٔر قبوٗل۔ حدیث پاکس منٛز چھُ، اللہ تعالیٰ کرِ أہنٛز سُفٲرِش تہِ قبوٗل۔ بیٚیہِ ترٲویح ییٖژاہ اہم چھِ، تیٖژاہ اہم چھِ، تیوٗتاہ اہم چھُ تتھ منٛز قرآنِ پاک مُکمل کرُن۔ أکِس شخصس چھُنہٕ دعایہِ قنوت یاد کِہیٖنۍ، سُہ چھُ پرٛژھان، ہتہٕ حظ، مےٚ چھُنہٕ دعایہِ قنوت یاد کِہیٖنۍ، بہٕ کیٛاہ پرٕ؟ أسۍ چھِ دپان، ژٕ پَر ربنا آتنا فی الدنیا، ژےٚ ہسا وۄتھی یہِ دعایہِ قنوت بدل نکھٕ۔ سوال چھُ یہِ کہِ أکِس شخصس چھُ یاد دعایہِ قنوت، سُہ پرِ ربنا آتنا، سُہ پرِ دعایہِ قنوت۔ یِتھَے کٲٹھۍ چھِ، چوٗنٛکہِ برونٛٹھ اوس نہٕ آسان، حفاظ ٲسۍ نہٕ ییٚتہِ کِہیٖنۍ، حافظ کلام اللہ، لہذا مجبوٗری منٛز اوس پٮ۪وان الم ترا پَرُن۔ کیٛاہ اوس پٮ۪وان؟ مگر اگر یہِ پتہ آسہِ کہِ بستی منٛز چھُ اَسہِ حافظ کلام اللہ، چھا؟ دوستو، تَمہِ ساتہٕ گژھِ خۄش گژھُن، الحمدللہ رب العالمین۔ آز تام اگر زانٛہہ قرآن پاک بوٗز نہٕ، آز بوزہاو، کیٛاہ؟ مگر افسوس چھُ، دُنیہچٮ۪ن کامٮ۪ن منٛز چھُنہٕ تھکان زٕہٕنۍ۔ آز تام ووٚنُے نہٕ کٲنٛسہِ، بہٕ حظ تھوٚکُس نٮ۪نٛدٕ کران کران، بہٕ حظ تھوٚکُس ژوٗنٛٹھۍ والان والان، ووٚن نا؟ اَمہِ ساتہٕ دَپان، خبر ژےٚ پتہ کیٛاہ گژھِ۔ أکِس جایہِ کٔرٕکھ قرآن شریٖفٕچ تِلاوت حظ گۄڈٕنِکۍ ؤریہِ، یہِ حظ ختمہِ قرآن ترٲوی منٛز۔ وۄنۍ ییٚلہِ گۄڈٕنِکۍ دۄہ بوزنوو حافظ صٲبن ترٲوی، بوزنووُن الف لام میم مکمل، درٛاے سٲری۔ یِمو پرٛانیو اوس نہٕ بوٗزمُت۔ اکھ ووت بیٚیِس، دوٚپنَس، "ہو علی چچا"، دوٚپنَس، کیٛاہ؟ دوٚپنَس، "ہو، کیٛاہ پیوٚو یو کینٛہہ پَلہِ؟ نتہٕ حرامو کِہیٖنۍ، لگہٕ ہا الم ترہس۔" لگہٕ ہا کَتھ؟ دوستو، تٔمِس اوس نہٕ حال الم ترس۔ بیٚیِس جایہِ دوٚپُکھ، ہے، یِہُس اَنُن حافظ، کیٛاہ؟ گۄڈٕ گٔے لڑایہِ جھگڑٕ۔ مےٚ چھُ افسوس گژھان، خۄدایا، 5 منٹ چھِنہٕ زیادٕ لگان اَتھ کینٛہہ۔ نہ حظ، 5 منٹ چھِنہٕ، تقریٖباً چھُ گژھان برابر برابر۔ الم ترا وٲلۍ تہِ چھِ تَمہِ ساتہٕ نیران، ہُہ تہِ چھُ نیران تَمے ساتہٕ۔ خاص فرق چھَنہٕ، پَتہٕ زَن گژھن 10 منٹ علاوٕ تہِ، پَتہٕ کیٛاہ گژھِ؟ مگر بہرحال، اَمہِ خٲطرٕ چھُنہٕ اِنسان تیار کینٛہہ۔ وۄنۍ ییٚلہِ دوٚپُکھ، ہے، آز بوزناوَن قرآن پاک ترٲوی منٛز، کیٛاہ؟ نہ حظ، پروردگار چھُم گواہ اَتھ۔ زنان مٔڑۍ کھوٗژۍ، کیٛاہ؟ تِم چھِ پرٛاران، اما سٲنۍ مٔہنی یِنا وارَے اورٕ واپس کِنہٕ نہٕ؟ کیٛازِ؟ ہے، دَپان، اَتہِ پَرن قرآن پاک۔ تِمن چھِ خبر قرآن پاک چھُ یوٗت موٚٹ، چھُنہ وۄنۍ 30 سپارٕ۔ شاید اَتھ ما لَگہِ رٲژ سٕنٛدِ 2:30 بجہِ تام۔ کٔژَن؟ تِمن کُس وَنہِ ہتا، یِمن چھِ اَکَے پارٕ پَرٕنۍ۔ اس لیے بہٕ چھُس درخواست کران، یِمن یِمن تام مےٚ نِش آواز واتہِ، گۄڈٕ کرو کوٗشِش حافظ گوٚژھ بَنُن۔ اگر بَنیو نہٕ کینٛہہ، تیٚلہِ چھِ مجبوٗری، تیٚلہِ پَرو الم ترا یا کیٛاہ پَرو۔ مگر یِمن اللہ تعالیٰ ہن سوٗز حافظ کلام اللہ توٚتَتھ، تِم دَپن، أسۍ پَرو نہٕ وۄنۍ یہِ کِہیٖنۍ۔ دوستو، تیٚلہِ وَنو اَتھ، یہِ چھِ محرومی، اللہ تعالیٰ دِیِن نجات۔ بیٛاکھ کوتٲہی چھِ اَسہِ گژھان، تۄہہِ چھا حظ دھیان مےٚ کُنَتھ؟ ؤریَس چھِنہٕ وِتٕر پَران جماعتَس سۭتۍ کِہیٖنۍ، ما چھِ پَران؟ چھا؟ ماہِ رمضانَس منٛز چھِ آسان پَرٕنۍ کَتھ سۭتۍ؟ چھَنا سُنت؟ مگر واریاہ سٲنۍ جوان، تِم ییٚلہِ وٕچھان چھِ کہِ تراویح مۄکلے، تراویح، وۄنۍ چھِ پَران یا مقلب القلوب والابصار۔ چھا؟ تِم چھِ گَرِ دِوان نظر کہِ اَتھ لَگن 3 مِنَٹ، کٔژ؟ یا 2 مِنَٹ۔ مےٚ گژھِ ژیر، مےٚ گژھِ۔ تِم چھِ وۄتھان، تِم چھِ پَران کُنسٕے زٔنِس وِتٕر تہٕ ؤتھۍ تہٕ آے گَرٕ۔ یا چھِ گَرِ پَران، کیٛاہ پَران؟ ؤریَس منٛز ٲس اَکے لَٹہِ وِتٕر پَرٕنۍ جماعتَس سۭتۍ، اَمہِ دۄہ تہِ پٔر نہٕ جماعت کینٛہہ۔ البتہ مکان گژھِ آسُن اعلیٰ درجُک۔ تَمہِ ساتہٕ چھِ ٹٲلَن وارٕ دِوان نظر، یِم کَمہِ کمپٔنی ہٕنٛز چھِ۔ کانٛہہ چیٖز گژھو اَننہِ بازر، نہ حظ، 10 دُکاندارَن چھُ پرٛژھان، نہ، ہیولزٕے دیٖزِ، کیٛاہ دیٖزِ؟ چھا ہۄہَے دیٖزِ، یِہوٚے دیٖزِ۔ دیٖنَس منٛز دَپان کُنہِ طریٖقہٕ گٔژھ زَڈ نَکھٕ وَسٕنۍ۔ اس لیے أسۍ کَرو نہٕ سۄ غلطی کینٛہہ۔ أسۍ پَرو اِنشاءاللہ وِتٕر کَتھ سۭتۍ؟ وۄنۍ دَپہِ کانٛہہ، ہے، بہٕ چھُس تہجُدُک عٲدی، کیٛاہ چھُس؟ اَدٕ سُہ پٔرۍتن تہجُد تہِ پَتہٕ۔ کیٛاہ پٔرۍتن؟ یا تہٕ گوٚو ممٲنِتھ چھا؟ سۄ چھِ رِوایت، تَمیُک معنی چھُنہٕ یہِ کہِ وِتٕر پَتہٕ مہٕ پٔرِو کِہیٖنۍ۔ سُہ چھُ یہِ کہِ وِتٕر پٔرِو ٲخرَس پٮ۪ٹھ۔ مگر چوٗنٛکہِ ماہِ رمضانَس منٛز پوٚر أمۍ وِتٕر کَتھ سۭتۍ؟ جماعتَس سۭتۍ۔ أمِس چھَنہٕ تہجُدَس پابنٛدی، یہِ پَرِ تہجُد تہِ پَتہٕ اَمہِ پَتہٕ۔ اس لیے اَمیُک تھاوو أسۍ خیال۔ اگر کانٛہہ اِنسان، خۄدا کٔرِن سارنٕے صحت و عافیت عطا، بٮ۪مار آسہِ یا بٮ۪مار گژھِ، اگر یہِ دوا پھوٚل کھیٚیہِ، أمِس پھٕٹہِ روزٕ۔ کیٛاہ پھٕٹٮ۪س؟ اَدٕ سیوٚدُے کَتھا چھِ۔ مگر اگر یہِ اِنجَکشَن کَرِ، کیٛاہ کَرِ؟ سُہ چھُ پٮ۪وان رَگہِ کَرُن یا یَتھ مَژھِ۔ أمِس پھٕٹہِ نہٕ روزٕ کِہیٖنۍ، أمِس پھٕٹہِ نہٕ روزٕ۔ معلوٗم سپدیو کہِ روزٕ تہِ چھُس برقرار اور اِنجَکشَن تہِ کوٚرُن۔ لہذا دوا پھوٚل گژھِ نہٕ کھیوٚن کِہیٖنۍ۔ صُبحٕچ نٮ۪مازِ پتہٕ چھِ أسۍ عام طور چھِ شۄنٛگان، چھا؟ اچھا، گلوکوزُک تہِ چھُ یِہوٚے حُکُم۔ اکھ شخص گوٚو خۄدا رٔچھِن بٮ۪مار، ڈاکٹرن دوٚپ، أمِس چھُ گلوکوز لگاوُن، گلوکوز بوتل لٲجِکھ أمِس، زٕ بوتل لاجہس۔ یہِ چھُ روزدر، کیٛاہ چھُ؟ اُہُنٛد روزٕ چھُ برقرار، اُہُنٛد روزٕ چھُ برقرار۔ یہِ چھُ علماء کرامو لیوٚکھمُت، أسۍ کرو آمنا صدقنا۔ شۄنٛگ اکھ شخص، أمِس پیوٚو حاجت غسلُک، کیٛاہ؟ أمِس چھُ روزٕ برقرار، أہنٛدِس روزس گژھِ نہٕ کِہیٖنۍ۔ یہِ چھُ مسلہٕ، یہِ تھاوو أسۍ ذہنس منٛز۔ بیٛاکھ مسلہٕ گوٚو، تَمیُک تعلق چھُنہٕ اَسہِ سۭتۍ کینٛہہ، مگر آسہِ ما تۄہہِ منٛز تہِ کانٛہہ، ییٚمِس عمرہس گژھُن آسہِ، کیٛاہ آسٮ۪س؟ چوٗنٛکہِ اَسہِ تہٕ سعودی عربیَس چھِ 2.5 گھنٹہٕ فرق۔ کٔژ؟ اَسہِ ووت کھۄفتَن، چھا؟ تَتہِ آسہِ آفتاب لوسنَے۔ یہِ چھُ تاے 100 فیٖصدی، 99 نہٕ۔ کٔرۍتو وٕنکٮ۪س کٲنٛسہِ کال، دَپُس آفتاب لوٗسو، تہٕ دَپہِ نہ، وٕنہِ چھُ آفتاب لوسنَے۔ کیٛازِ؟ ییٚتہِ چھِ آفتاب لگان 2.5 گھنٹہٕ پتہٕ چھِ تِمن۔ بہرحال، وۄنۍ کھوٚت اکھ شخص جہازس۔ کیٛاہ کھوٚت؟ سحر چھُن کھیوٚمُت ییٚتہِ کٔشیٖرِ منٛز۔ کھوٚت جہازس دِلہِ پٮ۪ٹھ، درٛاو یہِ۔ یہِ چھُ پرٛاران، یہِ چھُ وٕچھان ییٚتیُک ٹایم کر گژھِ، یہِ چھُ کران افطار۔ کیٛاہ چھُ کران؟ یہِ چھُ آنکھوں دیکھا۔ مےٚ اوس لرِ سیٖٹس اکھ، سُہ سمجھو مےٚ مسلہٕ، مونُن نہٕ کِہیٖنۍ۔ پتہٕ کوٚر مےٚ اعلان جہازس منٛز، مےٚ دوٚپُکھ، ہے، روزٕ مہٕ کٔرِو پنُن خراب کِہیٖنۍ۔ تُہۍ چھِو روزدر، یوٚتام نہٕ آفتاب لوسہِ، توٚتام ہٮ۪کو نہٕ أسۍ روزٕ افطار کٔرِتھ کِہیٖنۍ۔ آفتاب اوس سارنٕے بوزنہٕ یِوان أتی، کیٛازِ أسۍ ٲسۍ نا ہورٕ حدوٗدن منٛز تٔرمٕتۍ، أسۍ ٲسۍ شارجہ تہِ اَپور تٔرمٕتۍ۔ اَڑیو مون، اَڑیو مون نہٕ کِہیٖنۍ۔ حُکُم چھُ یِہوٚے، اگر کانٛہہ جدہ ایئرپورٹس پٮ۪ٹھ تہِ واتہِ، کوٚت؟ تَتہِ آسہِ وُنہِ آفتاب لوسنٕے، ییٚتہِ آسہِ لوٗسمُت۔ سُہ دَپہِ ہے، بہٕ حظ کَرٕ افطار، بہٕ حظ کھٮ۪مَے۔ دَپوس، کیٛازِ؟ دَپہِ ہے، چوٗنٛکہِ بہٕ چھُسو روزان کَتہِ؟ کٔشیٖرِ منٛز، تہٕ اس لیے اَسہِ تَتہِ افطار آسیو کوٚرمُت، تَتہِ خۄفتن تہِ آسیو کوٚرمُت پَرُن۔ دَپوس، یَتھ مُلکَس منٛز ژٕ واتَکھ، ییٚمہِ ساتہٕ واتہِ، حُکُم لَگی سُے۔ أتی کوٚر مےٚ أکۍ فون حظ، نیٚبرٕ کَتہِ تام پٮ۪ٹھ۔ دوٚپُن، جِدہَس منٛز چھِ اَکھ خاتوٗن اَکھ، تٔمِس نیرِ 11 بَجہِ بٲگۍ جہاز۔ کٔژِ بَجہِ؟ 11 بَجہِ۔ یی سۄ یور اِنڈیا، کَتھ تام شہرَس منٛز۔ بہرحال، اگر تَتہِ ژٔنٛدٕر درٛاو، کیٛاہ درٛاو؟ تَتہِ گوٚو ماہِ رمضان شروٗع۔ أمِس چھا روزٕ شروٗع لٲزِم کِنہٕ أمِس چھُنہٕ روزٕ لٲزِم کِہیٖنۍ؟ کیٛازِ؟ سۄ کھٔژ جہازَس تہٕ وٲژ کوٚت؟ دِلہِ وٲژاہ، بمبے وٲژاہ، حیدرآباد وٲژاہ۔ مےٚ دوٚپ، کانٛہہ کانٛہہ ما آسہِ، تٔمِس ما آسہِ اورٕ یورٕ گژھُن، سُہ تھٲیِو ذہنَس منٛز۔ حضرت حسن بصری رحمتہ اللہ تعالیٰ، سٮ۪ٹھاہ تھدِ پایِکۍ بُزرگ تہِ، عالم تہِ۔ تِم ٲسۍ اَکہِ دۄہ پَکان ماہِ رمضانَس منٛز، نیٚبرٕ کَنۍ وٕچھِکھ لُکھ کھیل کوٗد کران۔ کیٛاہ کران؟ نوجوان وغیرہ۔ فرمووُکھ، افسوس، اللہ تعالیٰ ہن اوس مٲدان اکھ بنوومُت ماہِ رمضانَس منٛز۔ کیٛاہ بنوومُت؟ پتہٕ دوٚپُن لُکن، لوٗکو، یہِ چھُ مٲدان، یہِ چھُ، کٔرِو کوٗشِش برونٛٹھ پکنٕچ، کٔرِو کوٗشِش۔ فرمووُکھ، أڑۍ گٔے برونٛٹھ، أڑۍ دٔچھُن کھووُر کوٚرُکھ نہٕ نظر کِہیٖنۍ، تِم گٔے کامیاب، تِم گٔے۔ أڑۍ روٗدۍ پتھ اتھ مٲدانس منٛز، کیٛاہ روٗدۍ؟ تِم گٔے ناکام، کیٛاہ گٔے؟ فرمووُس، یُس کامیاب گوٚو برونٛٹھ کُن توٚر، تٔمِس چھَنہٕ گِنٛدنَس کُن وۄنۍ توجہ کِہیٖنۍ، نہ چھَس فرصتٕے۔ یُس ناکام گوٚو، خۄدا دِیِن نجات، سُہ تہِ گِنٛدِ نہٕ کِہیٖنۍ۔ کیٛاہ؟ نہ، مےٚ ؤنۍ تو، اَکھ شخص چھُ، أمِس چھُ پگاہ گِنٛدُن کرکٹ فاینل، کیٛاہ چھُس؟ یا سیمی فاینل۔ أمِس اوس واریاہ کال گوٚمُت کوٗشِش کران، مےٚ گٔژھ نوکری بَنٕنۍ۔ اَمے دۄہ آو أمِس آرڈر۔ کیٛاہ آو؟ اَمے دۄہ آو سُہ، اَہن سا، ژٕ ہسا گوٚکھ سِلیکٹ، پاس درٛاکھ امتحانس۔ أمِس کۭژاہ خوشی گژھِ؟ ییٖژ خوشی گژھِ أمِس، أمِس روزِ نہٕ گِنٛدُن یادٕے۔ أمِس گژھِ گِنٛدُن مٔشتٕے تَمہِ دۄہ۔ کیٛاہ گژھِ؟ یعنی أہُنٛد سورُے توجہ آسہِ اُکنُے، وۄنۍ کِتھ کٲٹھۍ کَرٕ بہٕ جویِن، کیٛاہ کَرٕ، پَتہٕ کیٛاہ کَرٕ وغیرہ ذالک۔ اگر خۄدا رٔچھِن کانٛہہ اَمے دۄہ آو، تٔمِس پیوٚو اَکھ نمبر۔ کٔژ؟ اَکہِ نمبرٕ سۭتۍ پیوٚو سُہ اَمہِ دۄہ، نَتہٕ گژھِ ہا سُہ تہِ سِلیکٹ، سُہ گژھِ ہا گِنٛدنہِ۔ فرمووُکھ، ییٚمِس غم طٲری آسہِ، کیٛاہ؟ سُہ تہِ گژھِ نہٕ لہو لعبس منٛز مشغوٗل کینٛہہ۔ ییٚمِس انتہا درجٕچ خوشی آسہِ، سُہ تہِ گژھِ نہٕ لہو لعبس منٛز مشغوٗل۔ یہِ فرموو تَمہِ ساتہٕ حضرت حسن بصری رحمتہ اللہ تعالیٰ علیہ۔ بیٚیہِ چھِ رِوایت اکھ عجیٖب، تۄہہِ چھُ دھیان مےٚ کُن۔ اعلان چھُ کران ملٲیِک، کُس؟ کیٛاہ اعلان چھُ کران؟ یا باغی الخیر اقبل۔ اے نیکوکارا، نیک کٲم کرن وول انسانا، برونٛٹھ پکھ۔ کیٛاہ؟ ہمت کر، ہول گنڈ، پکھ برونٛٹھ، کر ہمت، خوب اعمال کر۔ یا باغی الشر اقصر۔ اے گۄناہ کرن والہِ، کیٛاہ؟ بُرٲیی کرن والہِ، وۄنۍ رُک أتھی، وۄنۍ رُک، برونٛٹھ مہٕ پکھ کینٛہہ۔ کیٛازِ وۄنۍ چھُے ژےٚ خطرٕ، وۄنۍ چھُے ژےٚ۔ یہِ چھُ ضروٗری پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ غور کَرُن۔ سون یُس وقت چھُ، دُنیہٕچ کٲم کَرو، وٕچھ حظ، دوا چھَکنہِ آسہِ گژھُن، اَتھ چھا چارٕ؟ دُکانَس پٮ۪ٹھ، اَتھ چھُنہٕ چارٕ کِہیٖنۍ۔ مگر اَمہِ علاوٕ یُس وقت اَسہِ بَچہِ، سُہ وقت لگاوو أسۍ تِلاوتَس منٛز، ذِکر و اذکارَس منٛز، دُعاہَن منٛز، اِنشاء اللہ المستعان۔ ٲخری کلام۔ ارشاد فرماوان چھِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، کیٛاہ فرمووُکھ؟ فرمووُکھ کہِ حضرت رسول اللہ صلی اللہ علیہ وسلم، یِم ہسا ٲسۍ ٲخری عشرس منٛز اعتکاف فرماوان۔ فرمووُکھ، احیا لیلہ، کیٛاہ؟ یِم ٲسۍ راتس روزان ہُشیار، ٲخری عشرس منٛز۔ کتھ منٛز؟ و ایقظ اہلہ، پننِس اہل و عیالس ٲسۍ تھاوان ہُشیار۔ کیٛاہ ٲسۍ تھاوان؟ و شد مئزرہ، بیٚیہِ ٲسۍ یِم، کٲشُر ترجمہٕ کرو، ہول گنڈان۔ کیٛاہ؟ تِکیٛازِ زیٖٹھ نماز ٲسۍ نہ پران۔ وجہ فرمووُکھ کہِ یِم ٲسۍ ژھانڈان شبِ قدر۔ کیٛاہ ٲسۍ ژھانڈان؟ شبِ قدرُک اوس سُہ تلاش۔ فرمووُکھ، یہِ شبِ قدر تھوٚو پروردگارن میٲنِس اُمتس اکھ انعام اکھ۔ وٲنٛس چھکھ کم، وٲنٛس چھکھ 60 پٮ۪ٹھ 70 درمیان۔ اکہِ دۄہ کوٚر تذکرٕ بنی اسرائیل کِس أکِس عابد سُنٛد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، 500 ؤری ٲس أمِس وٲنٛس۔ کٔژ؟ 500 ؤرین چھُنہٕ تٔمۍ اکھ گۄناہ تہِ کوٚرمُت۔ خۄداے سٕنٛز نافرمٲنی چھَنہٕ کٔرمٕژ أزۍ ٹِٹوارَس صُبحَتھ کینٛہہ۔ عبادت اوس کران، بندگی اوس کران۔ أکِس جزیٖرس منٛز اوس، خۄدایَن اوس بنوومُت تَتہِ دٲن کُلا اکھ، أتھۍ اوس یہِ دٲنہ دٲنہ کھٮ۪وان، آبہٕ ہنا تہِ ٲس أتتھٕے، نٮ۪ماز اوس پران، عبادت کران، بیٚیہِ ٲسٕن پارِ ہنا تھٲومٕژ۔ سورُے وقت اوس گُزران کتھ منٛز؟ صاحب صٲب دوٚپ، اللہ خۄدایا، کاش اَسہِ تہِ یی ہے یُتھ موقعہٕ۔ کیٛاہ یی ہے؟ 500 ؤری، مگر تہِ ما یی؟ فرمووُکھ، یتھ اُمتس تھٲوٕکھ وٲنٛس کمٕے۔ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلمو، اللہ تعالیٰ ہن دِژ میٲنِس اُمتس شبِ قدر۔ کیٛاہ دِژنس؟ اگر کٲنٛسہِ انسانس شبِ قدر آیہِ أتھۍ، کیٛاہ آیَس؟ یہِ چھُ 1000 رٮ۪تہٕ کھۄتہٕ زیادٕ۔ چلو، أسۍ تھاوو ساسٕے رٮ۪تھ۔ دَپان، تِم چھِ سَمان 83 ؤری تہٕ کۭتۍ تام رٮ۪تھ۔ وۄنۍ اگر أمِس وُمرِ منٛز أمِس 10 شبِ قدر آیہِ اَتھِ، کٔژ؟ کر تَس 83 ضربِ 10۔ تِم گٔے 830 ؤری۔ کٔژ؟ گوٚو، 830 ؤرین ہُنٛد ثواب نیوٗ أمۍ زیٖنِتھ کٔژن؟ 10 شبِ قدرن منٛز۔ کٔژن؟ ؤنِو، گوٚو ہُمن بوٚڑ کِنہٕ برونٛٹھ کِنہٕ نہٕ؟ فرمووُکھ، میٲنِس اُمتس چھُ عمر کم، مگر ثواب چھُس پروردگارن دیُتمُت۔ سُہ آز تہِ شِکایت کران چھِنہ، دَپان، ہتہٕ حظ، یہِ نہ حظ چھُ نٮ۪مازٕے پران، یہِ حظ ڈوٗلۍ کاو آسان، خۄدا دِیِن نجات۔ صاحب صٲب تہِ ٲسۍ پننٮ۪ن شُرٮ۪ن ہٕنٛز شِکایت کران کُنہِ ساتہٕ، رٮ۪وایتس منٛز چھُ۔ مگر شِکایت کیٛاہ ٲس آسان، وارٕ بوٗزِو، یہِ نہٕ کینٛہہ، یہِ نہ حظ چھُ نٮ۪مازٕے پران، نہ۔ حضرت عبداللہ ابن عمرو بن عاص رضی اللہ تعالیٰ عنہ، تِم أنۍ بُلٲیِتھ رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عبداللہ، الم اخبر انک تقوم اللیل و تصوم النہار؟ فرموس، مےٚ نِش ووت یہِ شیٚچھ وٲژ مےٚ نِش۔ ژٕ چھُکھ راتس ہُشارٕے آسان، کیٛاہ چھُکھ آسان؟ بیٚیہِ چھُکھ دۄہس روزدار آسان۔ عرض کوٚرُن، اہن حظ۔ فرموس، فلا تفعل، میون چھُے نہٕ اجازت کینٛہہ۔ کیٛاہ؟ راتس چھُکھ ژٕ روزدار، یہِ ہُشارٕے آسان نا۔ فرموس، قم و نم، آرام تہِ کر راتس تہٕ تہجد تہِ پر، تہجد تہِ۔ صم و افطر، روزدار تہِ روز، ڈوٗلۍ کھاو تہِ روٗزِ۔ یعنی نفل روزٕ مہٕ تھاو ژٕ لگاتار۔ ژےٚ چھُے واریاہ کال گوٚمُت نفل، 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 نفل تھاوان۔ اور فرموس، بس، ترٛٮ۪ن دۄہن چھُ اجازت روزدار روزُن۔ کٔژن؟ پرٛٮ۪تھ رٮ۪تہٕ۔ یُتُے چھُے۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، 3 دۄہ گژھنم کم، 3 دۄہ گژھنم۔ اتھ ہُررٲوتم کینٛژھا۔ فرموس، ہسا 10 دۄہن روٗزِ روزدار۔ کٔژن؟ عرض کوٚرُن، حضرت، بیٚیہِ تہِ ہُررٲوتم کینٛژھا، بہٕ حظ چھُس جوان۔ کیٛاہ چھُس؟ بہٕ ہٮ۪کہٕ روزدار روٗزِتھ۔ فرموس، نیر ژٕ تیٚلہِ تھٲیزِ صومِ داوٗد علیہ السلام۔ کیٛاہ؟ عرض کوٚرُن، تہِ کیٛاہ حظ گوٚو؟ فرموس، تہِ گوٚو، اَکہِ دۄہ روٗزِ روزدار، اَکہِ دۄہ روٗزِ دُہلۍ کھاو، اَکہِ دۄہ روٗزِ روزدار۔ یہِ چھُ نفلس متعلق، ماہِ رمضانس متعلق نہٕ کینٛہہ۔ کانٛہہ ما دَپہِ ہے، وَلہٕ تیٚلہِ اَکہِ دۄہ دُہلۍ کھاو، اَکہِ دۄہ روزدار۔ گوٚو، یِم سَمے توتہِ 15 دۄہ۔ کٔژ؟ وٕچھِو، صاحب صٲب ٲسۍ نہٕ سٲری 60 وُہٕرۍ کینٛہہ، جوان تہِ ٲسۍ نہٕ، 14 وُہٕرۍ، 19 وُہٕرۍ، 20 وُہٕرۍ، مگر کوتاہ چھُ اوسمُت یقیٖن تہٕ کوتاہ چھُ اوسمُت جذبہٕ، اللہ گوٚژھُکھ نا آسُن۔ بیان ٲسۍ فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ہے صاحب صٲبو، جنتس چھِ ٲٹھ دروازٕ۔ کٔژ؟ یہِ چھُ رِوایتس منٛز۔ جہنمس چھِ ستھ دروازٕ۔ یہِ چھُ قرآنِ مجیدس منٛز۔ کتھ منٛز؟ ہۄتھ کیٛازِ اکھ دروازٕ علاوٕ؟ فرمووُکھ، سُہ چھُ روزُک دروازٕ۔ کمیُک؟ تتھ چھِ ونان باب الریان، باب۔ تمہِ دروازٕ کِنۍ اَتٮ۪ن صرف روزدارٕے یوت، بیٚیہِ چھُنہٕ تپٲرۍ کٲنٛسہِ اجازتٕے، بیٚیہِ چھُنہٕ تپٲرۍ کٲنٛسہِ۔ باب الریان۔ بیان ٲسۍ فرماوان پانہٕ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ فرماوان ٲسۍ، تمیُک ٲسۍ مُشاہدٕ فرماوان۔ تہٕ صاحب صٲبن کیٛاہ کیفیت آسہِ؟ اَکہِ دۄہ کوٚرُکھ قبرِ ہُنٛد عذاب بیان۔ کیٛاہ؟ قبرِ منٛز کِتھ کٲٹھۍ چھُ عذاب گژھان کیٛاہ؟ تہٕ رِوایتس منٛز چھُ ضج المسلمون ضجا، یِم چھِ الفاظ رِوایتٕکۍ۔ کٲشُر ترجمہٕ کرٕ بہٕ اتھ، ودنُک ہوے ووٚتھ۔ کیٛاہ؟ وۄتھِ نا؟ قبرِ ہُنٛد عذاب کوٚرُکھ بیان، قبرِ منٛز کیٛاہ کیٛاہ آسہِ۔ نہ حظ، قرآن پاک چھُ پران، نٹھ چھِ وۄتھان قسم خداے سُنٛد۔ اللہ تعالیٰ فرماوان، شِشتٕر کیو پرو سۭتۍ دِموکھ چوب۔ کمہِ سۭتۍ؟ اور کلہٕ آسہِ نہ خبر کۭتیاہ بٔڑۍ کھۄڑ گژھن تتھ منٛز، پتہٕ ترٛاوکھ تتھ منٛز آبہٕ رژھر، تمہِ سۭتۍ پٮ۪ن تِمن أنٛدرم تہِ ؤسۍ تہٕ نۄم سٲری آرگنز پٮ۪ن ؤسۍ۔ یہِ چھُ قرآن پاکس منٛز۔ يصب من فوق رؤوسهم الحميم يصهر ما في بطون والجلود ولهم مقامع من حديد۔ حدیٖد گوٚو لوہٕکۍ تِم ہتوڑے آسن۔ امہِ پتہٕ ووٚتھ اکھ صاحب صٲب، سبحان اللہ، یوٗتاہ غم گوٚو طٲری۔ فرمووُن، کاش اگر بہٕ کُل آسہٕ ہا۔ کیٛاہ آسہٕ ہا؟ انسان آسہٕ ہا نہٕ۔ اتے یی ہے کانٛہہ انسانا، سُہ یُس مٲلِک آسہِ ہے تتھ، سُہ ژٹہِ ہے یہِ کُل تہٕ لاگہِ ہے مکانس۔ یا اتھ آسہِ ہے پھل تہٕ سُہ پھل کھیٚیہِ ہے۔ بیٛاکھ صحابہٕ صٲب دوٚپُن، کاش اگر بہٕ گاسہٕ آسہٕ ہا، کیٛاہ آسہٕ ہا؟ یہِ ٲسۍ نہٕ الفاظ یہِ ہِنٛدۍ، یہِ دِل کی آواز، کیٛاہ؟ بیٛاکھ ووٚتھ دوٚپُن، بہٕ کیٛازِ زایوس یہِ ماجہِ، بہٕ کیٛازِ؟ یوم ینظر المرء ما قدمت یداہ ویقول الکافر یا لیتنی کنت ترابا۔ ییٚمہِ دۄہ پرٛٮ۪تھ کانٛہہ اِنسان وٕچھِ تِم پَنٕنۍ سٲری اعمال یِم تٔمۍ کٔرمٕتۍ آسن، ڈٮ۪کَس دی نافرمان ژٔنٛڈ، دَپہِ، کاش اگر مےٚ میٚژ گژھِ ہے۔ کیٛاہ گژھِ ہے؟ یہِ کیٛازِ وَنہِ میٚژ؟ اَمہِ موٗجوٗب ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، مٲدانِ محشرس منٛز آسن گُپن تہِ تہٕ تیٖر تہِ، ژھاوٕلۍ تہِ، ہوٗنۍ تہِ، ہاپت تہِ۔ سوال، تِم کَمہِ موٗجوٗب کٔرِکھ زِندٕ؟ تِمن چھُ حساب دیُن۔ کتھ؟ ظُلمس۔ کیٛاہ؟ ییٚلہِ یِہُنٛد حساب نِمٹووُکھ، کٕہُنٛد؟ جانورن، نہ چھُ یِمن جنت، نہ چھُ یِمن جہنم۔ پتہٕ یی آواز، کونوا ترابا۔ اے جانورو، میٚژ گٔژھۍ نو، کیٛاہ گٔژھۍ نو؟ یِمن گژھِ آنن فانن میٚژ۔ اتہِ روزِ نہٕ، نہ روزِ ماز، نہ روزِ کلہٕ ہیٖر، نہ روزن پاٹہِ سَکھ، نہ روزِ بستہٕ۔ أتی کیٛاہ وَنہِ یہِ شخص؟ ویقول الکافر یا لیتنی۔ دوستو، سیزن چھُ یہِ، کیٛاہ چھُ؟ عملن ہُنٛد سیزن، مغفرت منٛگنُک سیزن، انوارات برکاتن ہُنٛد سیزن۔ کتابن منٛز چھُ لیکھِتھ، یُس ماہِ رمضانس قدر کرِ، کیٛاہ؟ اثرات روزنس پوٗرٕ ؤریس۔ اثرات روزنس پوٗرٕ ؤریس۔ یعنی بیٹری چھِنہ چارج تھاوان، تتھ کتہِ چھِ ہمیشہِ تھاوان لٲگتھٕے۔ ییٚلہِ وٕچھُکھ، او، یہِ گٔے فُل چارج، بس ژھٕنِو ڈسکنیکٹ کٔرِتھ۔ پتہٕ چھنہٕ چارج کرنٕچ ضروٗرت۔ ؤریس روزِ یِم اثرات۔ چونکہ ماہِ رمضانس کٔرٕن قدر، اعمال صالحہ کٔرِن، امہِ پتہٕ یُس باقٕے کانٛہہ رٮ۪تھ یِن، تتھ منٛز گژھِ أمِس دیٖنس پٮ۪ٹھ پکُن سہل تہٕ آسان۔ اور اگر از کوتاہی گژھِ یتھ سیزنس منٛز، دوستو،